اگر کانٛہہ نفر ونہِ تتیس یہِ میٲنۍ گٲڑۍ چھِ واریاہ اصل، اگر کانٛہہ نفر ونہِ یہِ میٲنۍ گٲڑۍ چھِ واریاہ اصل، ییٚلہِ نیبرۍ کِنۍ وٕچھان چھِ اتھ گاڑِ، یہِ چھِ پزے باسان بالکل صاف شفاف، یہِ چھِ باسان واریاہ اصل، ٹھیٖک، اوٚتن کیاہ کوٚر بیٚکۍ انسانن تصوُر، دوٚپُن یہِ چھِ اصل، مگر یُتھُے یہِ گٲڑۍ چلاوٕنۍ لٲج اتھ لوٚگ کھٹ کھٹ گژھُن، اتھ لٔج آواز بگر یِنۍ، یہِ چھنہٕ سۄ آواز کران کینٛہہ یُس یہِ گٲڑۍ کرٕنۍ گٔژھ، تتہِ کیاہ درٛاو ثٲبت کیاہ گوٚو، ثٲبت گوٚو أمۍ سُنٛد دعوا چھُ اپُز، یُس انسان، مےٚ چھُ یقیٖن اتھ کتھِ پٮ۪ٹھ، یُس انسان ونہِ بہٕ چھُس منہج صحابہ، بہٕ چھُس صحابن ہٕنٛدِس طٔریٖقس پٮ۪ٹھ، اگر تٔمِس آواز مُختلِف گٔے، اگر بگریار آو آوازِ منٛز، زانُن گژھِ تیٚلہِ چھُکھ نہٕ تتھ طٔریٖقس پٮ۪ٹھ کینٛہہ، بلے نیبرٕ ژٕ کوتاہ تہِ باسان آسکھ تتھ منہجس پٮ۪ٹھ، اصل چھُ عمل، اصل چھُ انسانس وٕچھُن یہِ کہِ بہٕ کیاہ چھُس، ییٚلہِ عملی طور برونٛہہ کَنہِ گڑٕ گڑٕ گوٚو، ییٚلہِ آواز گٔے اتھ گاڑِ، یتھ کُس مانہِ اصل گٲڑۍ، گوٚو اتہِ تران فِکرِ، یہِ چھُ ونُن، یہِ چھُ دعوا خٲلی، اصل چھُنہٕ فِکرِ توٚرمُت کینٛہہ. السلام عليكم ورحمة الله وبركاته إن الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله صلى الله عليه وسلم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا. بے شک تمام تعریف چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، بیٚیہِ یۄس أسۍ مَدَد منٛگان چھِ، یۄس اللہ تعالیٰ ہِدایت دی تَس چھُنہٕ گُمراہ کَرَن وول کانٛہہ، بیٚیہِ یۄس گُمراہ کَرِ تَس چھُنہٕ ہِدایت دِنہٕ وول کانٛہہ، بیٚیہِ چھِ أسۍ أمِچ گوٲہی دِوان کہِ چھِنہٕ کانٛہہ معبوٗدِ برحق سِواے اللہ، یُس کُن چھُ یَس نہٕ کانٛہہ شریٖک چھُ، بیٚیہِ بے شک محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ بنٛدٕ، بیٚیہِ تٔمۍ سٕنٛدِ رسول. تہٕ یُس زَن ییٚتٮ۪ن یہِ موضوع چھُ، یَتھ پٮ۪ٹھ زَن کَتھ کَرٕنۍ چھِ، سُہ چھِ یُس زَن دعوت چھِ اِسلامَس کُن دِنۍ تہٕ اَمِچ ضروٗرت تہٕ اَمِچ اہمیت کۭژاہ چھِ. چوٗنٛکہِ گۄڈٕنٮ۪تھ چھِ اَکھ کَتھ اَمہِ برونٛٹھ کہِ دعوت یی دِنہٕ اِسلامَس کُن، گۄڈٕ چھُ وٕچھُن اِسلامسٕے کُن کیٛازِ چھِ دعوت دِنۍ، یعنی اگر دعوت چھِ دِنۍ اِسلامسٕے کُن کیٛازِ چھِ دِنۍ، تَتھ چھِ وٕچھان أسۍ کہِ چوٗنٛکہِ اللہ تعالیٰ سُنٛد فرمان چھِ، أسۍ وٕچھان سورت آل عمران، اَتھ منٛز چھِ اللہ تعالیٰ فرماوان 65 نمبر آیت چھِ، یَتھ منٛز اللہ تعالیٰ فرمان چھِ وَمَن یَبْتَغِ غَیْرَ الْاِسْلَامِ دِیناً، یُس ہسا بیٚیہِ ژھانٛڈِ، اَتٮ۪ن اللہ تعالیٰ فرماوان بیٚیہِ یُس ژھانٛڈِ اِسلام وَرٲے کانٛہہ دیٖن. گۄڈٕنٮ۪تھ چھِ کَتھ یہِ کہِ اللہ تعالیٰ فرماوان یُس ژھانٛڈِ اِسلام وَرٲے کانٛہہ دیٖن، فَلَن یُقبَلَ مِنْہُ، پَس ہرگِز یی نہٕ قبوٗل أمِس نِش کَرنہٕ کینٛہہ، اور یِتُے یوت نہٕ کینٛہہ، وَہُوَ فِی الْآخِرَتِ مِنَ الْخَاسِرِینَ، بیٚیہِ آسہِ ٲخرَتَس اَندَر خسار والٮ۪ن منٛز.
گو تران چھ فکر کہ یل اسلام ورائے اللہ تعالی قبول کرنے خطر چھ کان دین تیار کی کہ بندی ہے کان دین ہے بی تل تور فکر کہ تل چھ لازم یہ ہے کہ اللہ تعالی اس نش چونکہ اسلام یو دین حق پوز تو یتن وچھان سے ات پٹھ آل عمران سن ات پٹھ اللہ تعالی فرمو ان الدین عند اللہ الاسلام یعنی دین اگر چھ بے شک اللہ تعالی سن چھ اسلام گو گڈنچ یہ تھاوی کات یاد کہ یل اسلام یوت حق پوز چھ یل اسلام یوت اللہ تعالی مان اخرت اندر تل تور فکر کہ تل چھ دعوت دین اگر دعوت دین چھ سکت کنی دین سی اسلام اس کن دین گڈنچ کات چھ یہ ایم پت وچھان چھ اس کہ اللہ تعالیٰ سن کرن کیا چھ یم سات آدم علیہ السلام یم سات اللہ تعالیٰ بنو اور تم پہ سہ بی تس خاندار ام آئی داخل کرنا کت اندر جنت اندر اگر اصل وچھو کہ اللہ تعالیٰ چھ دعوت پروگرام تمے سات ونمت سہ تران اس فکر یم سات وچھان چھ سورۃ البقرہ ات اندر چھ اللہ تعالیٰ فرماوان 38 بی 39 نمبر آیت چونکہ ام بروٹ چھ اکات سہ طویل یعنی یت من زن آدم علیہ السلام امس آو ون کی ام کل من کھیزن کی پتہ بہرحال شیطان اکسو یہ خر خاہ لگت آس ونس کہ سہ کھی ام من کی چھ اللہ تعالیٰ منع کورمت ام کن تاز نت سا بنک سہ کیا تھی بنو نت ملک تو ام دیت یہ چکم بہرحال اللہ تعالیٰ سن ویسن اس تو آدم علیہ السلام کھو یہ ام من اور نتیجہ درو یہ چیز کہ آدم علیہ السلام پیو ام جنت من نبر نیر مگر یم سات اللہ تعالیٰ ون ام کل نحبتو منہا جمیعا اللہ تعالیٰ ونان کہ اس ون وسو سہ ساری ام من یعنی ام جنت من وسو ساری یل یہ اللہ تعالیٰ ون پتہ ونک اتی دونک فاما یاتینکم منی ہدا بس اگر ہسا تہہ نش او میان طرف ہدایت گو وسن اس زمینس پہ اس وسن آدم علیہ السلام آو زمینس پہ سوزن مگر اتی ون اللہ تعالیٰ دپن کہ اگر ہسا میان طرف ہدایت او فمن تبع ہدایا فلا خوف علیہم ولا ہم یحزنون بس یس ہسا پت پت پکو اتباع کرو مینس ہدایتس بس کان خوف آسو نہ تمن پہ کی گھن تم کیا غمگین اور یہ چھ نہ سہ دعوت اصل کہ اللہ تعالیٰ ون نمن اگر ہدایت او میان طرف اور سوئی وچھان چھ پتہ ونک یہ کت تہ اللہ تعالیٰ والذین کفروا وکذبوا بیٚیہِ تم یمو کفر کوٚر بیٚیہِ کوٚرکھ تقزیب جٹلٲیکھ بے آیات نا سٲنۍ آیات اولائک اصحاب النار ہم فیہا خالدون یِم ہسا آسن کیا نارکۍ لوٗکھ جہنمی لوٗکھ یِم روزن ہمیشہ اتھ منٛز گوٚو یہِ ووٚن تمے ساتہٕ اللہ تعالیٰ ہن یِم زٕ وقت چھو یعنی ییٚلہِ ہدایت میون یِیو یُس ہدایتس پتہٕ پتہٕ میٲنِس پکیو تہٕ تتھ چھُنہٕ کانٛہہ خوف سُہ گژھِ نہٕ غمگیٖن کینٛہہ یُس وۄنۍ کفر کرو جُٹلایو یعنی اپُز مٲنی اپُز مانہِ میٲنۍ آیات تِم ہسا گژھن جہنمس اندر تِم روزن ہمیشہ اتھ منٛز یہِ لوٚگ تتنی یعنی گٔے أمۍ زٕ وتہٕ اور امہِ پتہٕ اللہ تعالیٰ ووٚن اتنی کہِ یعنی ہدایتُک انتظام ییٚلہِ یِیو امے خٲطرٕ وٕچھان چھِ أسۍ یہِ کتھ کہِ ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ سورت النساس اندر چھِ 165 نمبر آیت أسۍ وٕچھان اللہ تعالیٰ وَنان پتہٕ پیغمبرن ہُنٛد معاملہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ وۄنۍ آدم علیہ السلام زٔمیٖنَس پٮ۪ٹھ آو ترٛاونہٕ ہوا علیہ السلام امہِ پتہٕ یہِ انسان ہٕنٛز نسل پکان برونٛہہ کُن گٔے یِمن آو شیطان کیازِ سُہ تہِ اوس نہ دُشمن تہِ یِمن آو شیطان أمۍ ڈٲلۍ یِم تمہِ وتہِ نِشی یُس وتھ زن کیاہ اللہ تعالیٰ سٕنٛز وتھ ٲس ییٚلہِ برونٛہہ کُن پکان گٔے انسان لٔگۍ ڈلنہِ نٔتیٖجہٕ درٛاو پتہٕ وٕچھان چھِ أسۍ آیہِ انبیاء علیہ السلام پتہٕ نوح علیہ السلام گۄڈنیُک رسول گوٚمُت کیاہ اوس یُس اللہ تعالیٰ سُنٛد یہِ اسلام اوس یہِ تعلیٖم اوس یہِ دیٖن اوس اتھ اندر اوسُکھ شِرکُک یہِ مٔکریار ژوٚنمُت لوٗکو بدلے ییٚلہِ بدلومُکھ اللہ تعالیٰ ہن سوٗز امہِ خٲطرٕ پیغمبر اور تتہِ تہِ اوس یِہے یِمے زٕ چیٖز کہِ یِم نیک آسن یِم صحیح وتہِ پٮ۪ٹھ پکن تہٕ تِمن دِن یِم انبیاء علیہ السلام بشارت خوشخبری جنتٕچ یِم زن غلط آسن یِم زن اسلامس مُخٲلِف آسن تِمن کیاہ تِمن کھۄژناوان تِمن کرن بیٖم تتھ متعلق وٕچھان سورۃ النساء 165 نمبر آیت اللہ تعالیٰ فرمان رسولا مبشرین و منذرین پیغمبر یِم ہسا چھِ مبشرین بشارت دِنہٕ وٲلۍ و منذرین بیٚیہِ چھِ یِم بیٖم کرن وٲلۍ کیازِ
یہ دعوت کیا جی یہ اسی انبیاء علیہ السلام آئی اسلام ہے تی دعوت ہے تی کیا جی اللہ تعالیٰ ونہا لِاللہ یکون لِلناس علی اللہ حجہ تاکہ روزن لکن ہن کتر اللہ تعالیٰ پر کان حجت بعد الرسول پیغمبرو پت وکان اللہ عزیزا حکیما بے اللہ تعالیٰ چی سکھا گلت سکھا حکمت کرن گو تران چی فکر کہ پیغمبر سوچ اللہ تعالیٰ ہن امی خطر کی تم بلاون اسلام اس کو یس اللہ تعالیٰ سن دین چھو ات کن بلاون اور ہر پیغمبرن بلو اسلام اس کو نہیں اور ام پت وچان چی اس کا تھی ام پت رسول اللہ صلی اللہ علیہ وسلم وچان چی اس تمن ہن اس وچان تیتریم سور سورة الاحزاب تمن ہن ونان اللہ تعالیٰ پانچتاج نمبر تا شیطاج نمبر آیت سندر یا ایوہ النبی اے نبی صلی اللہ علیہ وسلم انا ارسلناک شاہدا و مبشرا و نذیرا اللہ تعالیٰ ونان کہ اے نبی صلی اللہ علیہ وسلم بے شک میں سوچمو تی شاہد بنی گواہ بنی یعنی تمن لوکن پہ روزن گواہ یم زن واقعی اللہ تعالیٰ سن یہ حقی پذر یہ دین مان اور ام پت بے ہسا کیا مبشر یعنی مبشر مراد چھ بشارت دن ول و نذیرا بے بیم کرن ول اور اتی یوت نکی و داعیا الی اللہ بے دعوت دن ول سوچمو میں تی اللہ تعالیٰ سکن بے اذن اتن اللہ تعالیٰ ونان کہ بے سوچمو دعوت دن ول اللہ تعالیٰ سکن تسند اجازت و سراجا منیرا بے تیت چونگ اس روشنی ون کات یہ اسلام چھ روشنی یہ یوت چھ حق اس ون اسلام چھ حق اڑی کات ونان تمس پہ پور کات ون کہ اسلام یوت چھ حق اصلی چھ یہ کات یہ پور کات یہ اصلی اسلام یوت چھ حق کیاز پٹھ وچ کہ اللہ تعالیٰ کرنے ام ورائے کان دین قبول ام ورائے کرنے کان دین قبول کی پتہ وچھان رسول صلی اللہ علیہ وسلم یعنی کت پٹھ پکنو تمو یہ اس اسلام دعوت چھ یہ کت پٹھ پکنو برو یم سات رسول اللہ صلی اللہ علیہ وسلم یم سات تم مبوس سپدے یم سات تمن گوڈنچ وحی آئے تمہ سات وچھان چھ تم اس عمر اندر ژتجی وہر وس پٹھ حدیث مز آمت چھ اور تمہ پتہ گو یہ دعوت سلسلہ شروع اور بلکہ اتی یوت نی اگر رسول صلی اللہ علیہ وسلم تمن گو پنہ جائے خوف کیا تمو جبریل امین علیہ السلام تو تمن ام سات ون چار سا دتھ مے بہرحال تمہ پتہ ام سات یہ خوف گو تو ون آپ کہ ہے گر وتھ ون مے ول تو کمل مے ول تو کمل مگر اصل چھ اللہ تعالیٰ گسان اس بدل اللہ تعالیٰ ون یا ایہا المدثر قم فانذر اے پلو ولن والی وتھ پس کر بیم گو اتن اس یہ آو تم مطلب گو کہ بہن چھ کی بلکہ اصل چھ تہ چھو ام اسلام دعوت لکن دی کمل چھن والن کی یعنی یہ خوف اس تہ گو تاری یہ خوف چھ نی کی بلکہ کات چھ یہ کہ تہ چھو لکن بیم کر یا ایہا المدثر قم فانذر وربک فکبر وثیابک فطہر والرجز فاہجر اس ناپک چھ یعنی اس مراد چھ کہ اتہ بت پرستی باقی سن ترتھ یعنی یہ کن لگی نی تاز ات مکھس اندر تس نت کیا اگر سنو ات پہ ونکس مسلمان ونان نت ون تو مکھس اندر ام سات رسول اللہ صلی اللہ علیہ وسلم مبو سپدے تمہ سات نا حج گسان تمہ سات نا عمرہ گسان تمہ سات نا صدقات دن مگر سہ حج تک مز ملاوٹ ات پہ مسلمس اندر وچان تم تہ ونان لبیک لبیک اللہم لبیک تم تہ ونان لا شریک لک تم ونان چی کان شریک اللہ تعالیٰ سی ونان مگر ست ونان الا شریکن مگر سہ شریک تم لکھو چھ تم سن مالک وما ملک پان چھ مالک کن یہ طلبیہ اسا صحیح طلبیہ یہ عمرہ اسا صحیح عمرہ یہ حج اسا یہ عمرہ یہ اسا حج صحیح نہ دپیو بلکہ ات اندر امن مکھ کن لکن اندر اگر یم عبادات اس تہ مگر ات اس یہ عبادات کران اس ات سات سات اس شرک و ژامت اور اتنی رسول صلی اللہ علیہ وسلم تم کر اللہ تعالیٰ مبوس یہ ٹھوٹ یہ گندگی اس تمو رلمت اس یہ چھنک ساری دفع کرنے خطر یم سات پتہ فتح مکہ گو تم سات وچان چھ اکہ یم زن ات بت اس یم زن تصویر آس حتیٰ کہ امو ظلم یوت کورمت یمو اس اللہ تعالیٰ سن خلیل ابراہیم علیہ السلام تسند لڑکہ یعنی ام سند ابراہیم علیہ السلام سن لڑکہ اسماعیل علیہ السلام تمن تمن تصویر تک تھائم ات قابس اندر حالانکہ تم اس بری ام شرکہ نش مگر تم پتہ گندگی اس اور چام گو ون کہ اس اسلام چھ
اسلام چھ واقعی تیل اسلام روزان یل واقعی ات اندر سے اللہ تعالی سن تعلیم برابر روز پٹی ورمت نت اگر ات من شرک چونک تیل کت روت پتی تیل اس پکان تیل اس باقی ادیان پکان اور یس رسول صلی اللہ علیہ وسلم تمن ہند آو اتن ون کت کہ یعنی اللہ تعالی ون تمن میں سوزمو تی مبشر بنت یعنی بشارت دن ول و نذیرا بے بیم کرن ول و داعیا الی اللہ باذنہ بے دعوت دن ول اللہ تعالی سکن تسند اجازت و سراجا منیرا بے کیا روشنی دن ول چون اور تی وشت یم سات رسول صلی اللہ علیہ وسلم ام چانگ پیٹ گئی پکی چن کھڑا صحابہ صحابو مون یہ تعلیم صحابو مون یہ دعوت اس رسول اللہ صلی اللہ علیہ وسلم دت تم ہے صحیح لو تمن اندر اس خیر یہ گس یاد تھا یہ تھی اسلام اس دعوت دن ہی اس نے پتہ انسان ان تین کی دفعے ہے کتا ان ایمان کتا مان اسلام یہ صرف تو صرف اللہ تعالی سے مگر یہ سن چھ ضرور اگر خیر یم سم انسان اس اندر آسے تمس کیا سی تل اسلام اس تچ ونا اللہ تعالی ولو علم اللہ فیہم خیر لا اسمعہم اگر اللہ تعالیٰ سنس علمس مل آشے کہ امن امن شکھر تیل بوزنا ہے اللہ تعالیٰ امن یعنی غرض چھ کہ اصل گژھ انسانس پانس خیر آسن اندر اگر یہ خیر اس نہ اندر پانس کہین تو خیر وش بوت بان گژھ اصل آس بان گژھ صاف آس تیل یہ چیز ممکن توے چھ تی وچھن صحابن ات پٹھ دین سمجھ آو ورہن کمن چیز ات پٹھ سمجھ آو تاتھ چھ وجوہات تکیازی بان چھن تیت صاف کہین یل صاف انسان روز صحیح آمس اللہ تعالیٰ بہرحال یعنی اس فہم صحابن اس امس تی قرآن من سمجھ امس تی رسول اللہ صلی اللہ علیہ وسلم فرمان من یہ کت سمجھ تو اس صحابو یعنی سمجھ اس تمن اس عام کو تران فکر یہ کہ اگر انسان آمس یہ اسلام دعوت برہ کن یہ کر قبول کی یہ ظالم یہ کیا ظالم کیا اللہ تعالیٰ وون یہ کت اچھا صورت صف یہ زن اکھٹ سور اکھٹم سور سات نمبر آیت اللہ تعالیٰ فرمان ومن ازلم ممن افترى على الله الكذب بے کس تسند کھت بوڑ ظالم اس اللہ تعالیٰ پہ اپز لاگ وہ ہوا یدعا الى الاسلام حالانکہ تمس آج دعوت دن کت کن اسلام ام سند کھت کس بوڑ ظالم یعنی ام پت کری افترا ام پت گڑی پانے توے اکس مسلمان یہ گھس یاد تھا دراصل کن سات انسان وچان دلیل کیا وچھ بہ ون تہ کت بہ ون تہ مثال اگر کانہ نفر ون دپ اس می گاڑ چھ اصل اگر کانہ نفر ون می گاڑ چھ اصل یل نبر کن وچھان ات گاڑ یہ پزے باسان بالکل صاف شفاف یہ باسان اصل ٹھیک اوتن کیا کور بیک انسان تصور دپن یہ اصل مگر یتھے گاڑ چلاو لج ات لوگ کھٹ کھٹ گھن ات لج آواز بگر ین یہ سہ آواز کران کی اس گاڑ کرن گس تک کیا دراو ثابت کیا گو ثابت گو ام سند دعوی اپز اس انسان مش یقین ات کت پہ اس انسان ون بس منہج صحابہ بس صحابن ہندس طریقس پہ اگر تمس آواز مختلف گئی اگر بگریار آو آواز من زان گھس تیل تر طریقس پہ کی بلے نبر چوتا تاسا تک منہجس پہ اصل چھ عمل اصل چھ انسانس وچھن یہ کہ بہ کیا چھس یل عملی طور برہ کن گڑ گڑ گو یل آواز گئی ات گاڑ یت کس مان اصل گاڑ گو ات تران فکر یہ ون یہ دعوی خالی اصل چھن فکر ترمت کی تھی وچھو صحابہ صحابہ ہندس اللہ تعالی نعمت ات پہ قرآن ونان چھ اس سورۃ آل عمران چھ ات من اللہ تعالی یہ ونان یعنی ام سات وچھان چھ اللہ تعالی مومنن ونان اکت دپان چھ واعتصموا بحبل اللہ جميعا ولا تفرقوا اللہ تعالیٰ ونان مومن اس گڑ صحابہ یمن کن زن اللہ تعالیٰ یہ وون دپنک یہ کات کہ تھی کرو سوری اللہ تعالیٰ سز تھپ رز کس اللہ تعالیٰ سن کتاب ات کتاب مجھ تران فکر کہ اللہ تعالیٰ سن فرمان اللہ تعالیٰ سن رسول صلی اللہ سن فرمان صحابن ہند اجتماعی طریقہ یہ امے کتاب سے تران فکر گوتن اللہ تعالیٰ ونان یہ کات کہ تھی رٹو سو سوری اللہ تعالیٰ سن رز ولا تفرقوا بے چھل چھل میں گھسو کی واذکروا نعمت اللہ علیکم تھی کرو یاد اللہ تعالیٰ سنز نعمت تہ پہ اذ کنتم اعداء فالف بین قلوبکم یل کہ تھی دشمن آسو یل کہ تھی دشمن آسو اکس بس اللہ تعالیٰ ہن کیا کور تم رل تہند دل فاصبحتم بنعمته اخوانا بس تسند نعمت سنو تھی بھائی بھائی نعمت کیا اس
İslam. Nematas İslam. Goytan Allah Teala namın tuy beni otasın nam tizeri boy boy. Natka o suhal ve kuntum ala şafa hufratin minan nar. Natka o suye ki tuy oysu nar kes dob kes kenarı spekvet. Yani nar ok dob yusu olsun kes kenarı spekvet oysu tuy. Fa ankazakum minha pas Allah Teala'nın kırdını tuy emmas. Yemiş insanız tavhid Allah Teala di tavhid için nimet. Em pat kar ye tam harkat yem sat islamas nuksan vaati panne tauhid se sam ye tauhid cha tauhid kin ke sahaban kya ustar mut fik sahaba us timan hin dil us rel su chu chant sari alam ke chapas chapas tu mot islam sun dil ch mukhtalif tabai chuni san gar nabar te nir thaka ke es wana pani pad es tan sari jama panne dilan hi sam me won mota is misal ki ele tuy vano ele is vano ke sun es so che salam manages pet es so aban manages pet isu khali dawa em pat uchni yat gaad agar awaz gai bagar agar at awaz shor lo gasni zanun gasi is sirf dawa asal chuna mani wallahi yum dil kadu thoda bahut nabar pitis khandas mani kya sarni chua pan se barabari pitis khandas diwa jawab sam hi upan pan agar is sari muwahid che agar is momin che es kya gomuten پتہ آسان بی نبر کن تھی وران اخ ہپر لما بی اخ ہپر لما اس اصلی دعوت اسلام برکن پکنا اس روز تک کیا ات آنا حساب کیا اللہ تعالیٰ پرچنا اکہ دہ تب تہ ایمان دچمو تہ ام جہنم مز کجمو نبر تہ یہ توحید دچمو تہ کیا گو تہ تین اگر یہ دعوت وت اگر صحابو شروع کور صحابن پہ تابین پت برکن برکن خون تہ لوگ وتن ام خاطر اور پت ووت اسلام اس تین پت کیا قدر کر اس پتہ چھ پنس پانس سام ہی اور یہ وچھو تھی برکن ان شاء اللہ یہ تر فکر کہ اس اللہ تعالیٰ اتن کت ونانی سیود دپان گئے تہ کڑنو اللہ تعالیٰ ہن ام اس نار دب اس ام مگر اللہ تعالیٰ ونان کذالک یبین اللہ لکم آیاتہ اتھے پاٹھ یبین اللہ لکم آیاتہ اتھے پاٹھ ننرا تہن خطر پن آیات لعلکم تہتدون شاید کہ تھی لبو ہدایت گو صحابن اللہ تعالیٰ نوز صحابہ نوز اللہ تعالیٰ اس کیا نواز سی سون رب تہ مگر اس صحیح کی سی بان صاف کی اس دلن اندر ون تک سند بغض اس مومن ہن محبت کی ات کیا تبہ وچان رسول اللہ صلی اللہ علیہ وسلم فرمو فرمو ساروی کھت بدترین شخص کس یمس کان نبی قتل کر فرمو نت ساروی کھت بدترین شخص کس کس نبی قتل کر مگر قرآن ونان کہ تم لوگ یم تمن لوکن قتل کرن یم امر بالمعروف نہیں انل منکر اسلام دعوت دن اللہ تعالیٰ نمن دم بدترین عذاب کیا تک وجہ اسلام خیر اس یہ خیر بہرحال یہ واتن باقی تین مے ون تو کت یہ باقی ادیان باقی دین تمن کس واتن کت کہ اللہ تعالیٰ دپان صرف مانو بہ آخرت مز اسلام تمن تین چھ واتن تمن تین گھس کت ضرور وات کیا تک وجہ تم تہ محتاج امی ات پہ اخ وقت اس شرکس مجھ لت پت پتہ نین کیا کران جانور سن ذبح گسان بتن ہند خطر پہ زند بت گان تمن ہند خطر شرک اس سان مساجد مز مگر اللہ تعالیٰ کڑ یہ غلازت نبر مگر تم پہ رود نس ہوشی اسے اللہ تعالیٰ صاف شفا کرے ام مکرار نش اس کیا گو ون کت یل انسان سن ان چیزن ات وچان کہ صحابن ہند منحج کیا امس یہ سمجھ کہ صحابہ کیا اس پت وچان کت کہ اس یہ اسلام امچ اس یہ دعوت اس وچان ات رسول اللہ صلی اللہ علیہ وسلم سوزمت اللہ تعالیٰ وچو تھی اللہ تعالیٰ بنو جنت اللہ تعالیٰ تھائے تر مز نعمت تم تھایا نعمت اتھے پہ پتہ ونس کس کس اللہ تعالیٰ تھو جنت تر مز نعمت تر ون تر سوزن دعوت دن وول تھی کہ یہ کمن چی نعمت تھی حقیقت چھ کن وچو تھی سہ حدیث مز رسول اللہ صلی اللہ علیہ وسلم سمجھون بخارس اندر سات ساس زہ تو اکشیت نمبر حدیث ات مز وچان یہ جابر ابن عبد اللہ رضی اللہ عنہ یہ جابر رضی اللہ عنہ یقول دپان دپان جاءت ملائکۃ الی النبی صلی اللہ علیہ وسلم دپان ملائکہ آئے رسول اللہ صلی اللہ علیہ وسلم نش مگر پت اتن آمت حدیث اندر کہ کینسو ون ملکو ہے خبر اس شخص شنگت دل ہوشیار بہرحال اتھے پہ گئی کت کی مگر پتہ کیا ونو ملکو
فقالوا قسم ملكو ان لصاحبكم هذا مثلا فضربوا له مثلا يمو ملكو بيشك تند سم ساتس خطر شاخ مثال يعني رسول الله صلى الله عليه وسلم خطر شاخ مثال بس ديو تي امس خطر مثال يمس ملك من يعني ملك دي مثال قسم خطر رسول الله صلى الله عليه وسلم خطر تاکہ سمجھو اس مقام کہ رسول صلی اللہ علیہ وسلم کم خطر آئے بابوس کرن اور ان ساتھ حکات گئی پت بروکن فقالو پسیمون مسالوہو امسز مثال سچو یعنی رسول اللہ صلی اللہ علیہ وسلم مثال سچے کا مسالی رجلن یا سچے ایک اس نفر سن پوٹ بنا دارن یم گر بنو مچ گوڑ سنجھو مثال کیا فرمو ملکو کیا ون مثال فرمو مثال کیا چھے کہ شخص آکھ ایم بنو گر وجعل فيها معدبتا بيتهم اتغرسمن دسترخان کیا تھون ان تھوت غرسمن کیا بچے دسترخان یپٹ کھن کھوان چھ وباس داین بیسوز ان دعوت دنو یم نفرن گھر بنو غرسمن تھون دسترخان پت سوزن بی اخ دعوت دنول فمن اجاب الداعی پس یس قبول کر دعوت دن ول سن کو کیا دعوت دخل الدار سچ گرس مز قدرتی سیل دعوت سیل کنش کران چھ گڈ گرس مز اچن وا اکل من المعدبہ بی کھیس کین مز دسترخان مز ومن لم یجیب الداعی یس نو جواب دی داعی اس کی یس نو قبول کر دعوت ول دعوت دن ول سن دعوت کی لم یدخل الدار سچ نہ گرس مز کی وَلَمْ يَعْقُلْ مِنَ الْمَعْدُبَةِ بَيْ كَيْنِسِ دَسْتَرْ خَانِمَنْسِكِ امسات امو مثال دیز ملکو فَقَالُوا پس اموون ملکو اَوِّلُوهَا يَفْقَحْهَا امس منو تابیر یعنی امس کرو تابیر آتی کیا مثال چھ کیا تاکی سمجھ آت مثال چھ کیا فَقَالُوا پس اموون فَدَّارُ الْجَنَّةِ فرمو کس گھر چھ کیا چھ جنت اکیم بنو اللہ تعالی وش مثال کس آئے دن فرمو کس گھر چھ یا سچ جنت و داعی بیش داعی چھ دعوت دن وول چھ یس ات جنتس کن اس بلائی سا سچ محمد صلی اللہ علیہ وسلم سکو چھ محمد صلی اللہ علیہ وسلم ایت کیا طور فکر ایت طور فکری جنتس ایت سوئی یس محمد صلی اللہ علیہ وسلم دعوت قبول کئی اصل چھ تی اصل اس پان بناؤن اصل اس اسی توحید سمجھت یہ ایمان سمجھت اسی اس بناؤن یہ پان یہ اسلام اچ دعوت اس اسی واتناؤن بروٹ کن مگر اس پھسے ہوت تو یہ چنگلس مز یہ چھنا شیطان سن طرف آسان یہ یعنی اسی شیطان ایمان چھ انسان اصل کام تھاواں اتی تو اسی وچھت کن ساتھ اکھ انسان رایا اصل کام کرنے پت شیطان ایمان ڈالا امس اور یور پت لاگا یہ اور یور لگا اچھے آور اصل کام روزا تی شیطان سن کام تھی آس ونکس وچو تھی موحد اگر اس موحد سے اس کیا صحابن پہ کوئی میں پیلس کھنڈ دے جواب تھی کہ اگر اس ونان اس تر توحید فکری اس کیا کنی اس پہ صحابہ وجہ کیا اس اصلی ات سک محبت کی کہ صحابن من اصلی ہاتھ پوس یہ بوجھ تھی مے نش مے ون تھی اچ گر گر گو گاڑ زان گز گڑبڑ یم سہاب ہند منہج فکر تی سہ تم حرکت یم کران مے ون اگر کن تی چیز ست چینس کاربارس نقصان گھ کیا باسان کیا کر ثرا کوشش کی چیز گوس نسن اگر کاربارس چینس نقصان گھ کن چیز ست دپک ضرور کہ نا یہ چیز گھ گھن کی ام خاطر چھ ثہ ہر طریق کوشش کران کہ یہ چیز گوس نسن یم سیت اسلام اس نقصان وات اس کیا سوچ تمک یم سیت اسلام اسلام سان تفرق سیت نفع واتا کہ نقصان نقصان تم کیا سوچ ورن نفرن چھ برابری پوزمس نفرس پہ نماز پرنس کی ہپ سری پانچونی ہند دعوا اس من سلفس اس صابن ہند من حقیقت تھی اس بہ کن ساتھ ونان یہ کت پرن ون می ون اگر اس ہین مسلمان آج خلیف زٹ تھا نا تس بچارس یہ پتہ اس خودکشی کرن کیا غلط سہ کھی زہر شام زہر کھینس واتن زہر کھینس
تعالیٰ سٕنٛز نعمت کیٛازِ ؤژھ تھوٚد ییٚلہِ نہٕ اَسہِ روٗدٕے صدر، ییٚلہِ نہٕ اَسہِ اوسُے پَنُن پان تَتھ لایق؟ وٕچھ بہٕ وَنَے ییٚتٮ۪ن سَنان چھِ اَتھ منٛز یُس وٕچھان چھِ کہِ معاذ رضی اللہ عنہ ییٚمہِ ساتہٕ وٕچھان چھِ بُخارِ سَنٛدَر چھِ وٕچھان أسۍ 7372 نمبر حدیٖث، تَتھ منٛز وٕچھان چھِ أسۍ معاذ رضی اللہ عنہ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم یَمَن کُن سوٗز، حالانٛکہِ یَمَن یُس چھُ یہِ کۄس یہِ اوس کٕمَن ہٕنٛز؟ اَتہِ اوس اہل الکِتابٕے قوم، اہل الکِتاب، تِمَن کُن سوٗزُن۔ مگر خرٲبی ٲس آمٕژ، سُہ خرٲبی ییٚلہِ وٕچھان چھِ سُہ خرٲبی ٲس آمٕژ، کیٛازِ تِمو اوس شِرک ژونمُت، تِمو ٲس خرٲبی کٔرمٕژ۔ اور پَتہٕ ییٚلہِ وٕچھان چھِ أسۍ اَتھ حدیٖثہٕ منٛز، اَتہِ چھِ یِوان اَسہِ سَمٕجھ پَتہٕ کہِ کِتھ پٲٹھۍ ووٚنُکھ طٔریٖقہٕ اگر اِسلامَس کُن دعوت آسہِ دِنۍ، تہٕ اِسلامَس منٛز کَتھ چیٖزَس کُن چھِ گۄڈنٮ۪تھ دعوت دِنۍ، تِتہِ گژھِ تیٚلہِ آسُن۔ اگر اِسلام چھُ، اَتھ اَندَر چھُ گۄڈنٮ۪تھ وٕچھُن کَتھ کُن بُلاوو۔ اَتھ منٛز چھِ وٕچھان أسۍ کہِ یُس یہِ حدیٖث چھِ بُخاریُک 7372 نمبر حدیٖث، اَتھ منٛز وٕچھان چھِ یہِ چھِ اِبن عباس رضی اللہ عنہ یقول دَپان لما باسن نبی صلی اللہ علیہ وسلم معاذن نحول یمن، ییٚمہِ ساتہٕ زَن رسول اللہ صلی اللہ علیہ وسلم سوٗز معاذ رضی اللہ عنہ کوکُن یمنس کُن، قال له أمِس فرمووُکھ اِنَّكَ تَقْدَمُ عَلَى قَوْمٍ مِّنْ أَهْلِ الْكِتَابِ، بے شک چھُکھ ژٕ یِوان أکِس قومَس پٮ۪ٹھ یُس اہل کِتابو منٛز چھی، فَلْيَكُنْ أَوَّلَ مَا تَدْعُوهُمْ إِلَى أَن يُوَحِّدُوا اللَّهَ تَعَالَى، بَس گۄڈنیُک کیٛاہ گژھِ آسُن کہِ ژٕ بُلاوَکھ یِمہٕ اَتھ کُن کہِ یِم گژھن اللہ تعالیٰ سُنٛد توحیٖد اِختیار، یِم گژھن اللہ تعالیٰ ہَس کُن مانُن، یہِ ؤنۍزٮ۪کھ۔ گوٚو وَنُن چھِ دعوتَس اَندَر، اِسلامَس اَندَر دعوت دِنَس منٛز تہِ چھُ گۄڈنیُک چیٖز کُس؟ توحیٖد۔ کیٛازِ تٔمۍ ووٚنُکھ مےٚ صاف یہِ کَتھ، وَن حظ ژٕ ہَسا چھُکھ یِوان اہلہِ کِتابَن ہِنٛدِس قومَس أکِس پٮ۪ٹھ، فَلْيَكُنْ أَوَّلَ مَا تَدْعُوهُمْ إِلَيْهِ إِلَى أَن يُوَحِّدُوا اللَّهَ تَعَالَى، گۄڈنٮ۪تھ یُس سُہ دعوت دِکھ سُہ اَتھ کُن کہِ یِم گژھن اللہ تعالیٰ ہَس کُن مانٕنۍ، فَإِذَا عَرَفُوا ذَلِكَ، بَس ییٚلہِ یِم تہِ پہچانَن، ییٚلہِ یِم تہِ زانَن، ییٚلہِ یِم تہِ مانَن کہِ اللہ تعالیٰ چھُ اَکھ، ذاتَس اَندَر صِفاتَن اَندَر یِتھ پٲٹھۍ توحیٖد لایق چھِ شوٗبہِ، فَأَخْبِرْهُمْ أَنَّ اللَّهَ فَرَضَ عَلَيْهِمْ خَمْسَ صَلَوَاتٍ فِي يَوْمِهِمْ وَلَيْلَتِهِمْ، بَس تیٚلہِ دیٖزٮ۪کھ خبر، ییٚلہِ گۄڈٕ کیٛاہ کَرَن، ییٚلہِ گۄڈٕ توحیٖد اِختیار کَرَن، کیٛازِ توحیٖد وَرٲے چھُنہٕ نٮ۪مازِ کانٛہہ مطلبٕے روزان، یہِ نٮ۪ماز چھَنہٕ نٮ۪ماز روزان کیٚنٛہہ، یُس سوٗرت الفاتحہ یہِ پَران چھِ تیٚلہِ چھُنہٕ پَتہٕ پٲٹھۍ روزان یہِ کیٚنٛہہ، کیٛازِ اِیاکَ نَعْبُدُ وَاِیاکَ نَسْتَعِیٖن، ژٕ چھُکھ نہ وَنان اَتھ منٛز بہٕ چھُس ژےٚ اللہ ژی یوت عبادت چھِ أسۍ کَران، ژی یوت چھِ یہِ مَدَد منٛگان، ییٚلہِ نہٕ وۄنۍ ژےٚ توحیٖدٕے کُن چھُ تہِ نٮ۪مازِ کیٛاہ کَرَکھ ژٕ؟ اَتہِ فرماوَس تی، ییٚلہِ یِم زاننَے تہِ، ییٚلہِ یِم توحیٖد زاننَے تیٚلہِ ؤنۍزٮ۪کھ کہِ اللہ تعالیٰ ہَن چھُنو کوٚرمُت کیٛاہ چیٖز، تٔمۍ چھُنو فرض کوٚرمُت تۄہہِ پٮ۪ٹھ یِمَن پٮ۪ٹھ پانٛژھ نٮ۪مازٕ دۄہَس تہٕ رٲژ اَندَر، فَإِذَا صَلَّوْا، بَس ییٚلہِ وۄنۍ نٮ۪ماز پَرَن، فَأَخْبِرْهُمْ أَنَّ اللَّهَ اِفْتَرَضَ عَلَيْهِمْ زَکَاتًا فِي أَمْوَالِهِمْ، بَس تیٚلہِ دِکھ خبر کہِ اللہ تعالیٰ ہَن چھُ فرض یِمَن پٮ۪ٹھ کٔرمٕژ یِہٕنٛدٮ۪ن مالَن منٛز کیٛاہ زکات۔ گوٚو اِسلامٕچ دعوت یُس چھِ، نٮ۪مازِ وَنُن تہِ چھِ نٮ۪ماز پَرٕنۍ، یہِ چھِ اِسلامٕے، مگر گۄڈٕ کُس چیٖز چھُ؟ گۄڈٕ چھُ توحیٖد، یہِ چھُ سَمجھُن، یہِ اللہ تعالیٰ سُنٛد کُنٮ۪ر چھُ وارٕ پٲٹھۍ سَمجھُن، کیٛازِ چھِ نَتہٕ آیے یِتھ پٲٹھۍ مُسلِمَس منٛز حدیٖث چھُ، نَتہٕ آیے سٲری بَنایے اللہ تعالیٰ ہَن ہُنفا، تٔمۍ بَنایے سٲری مُوحدی زایے أسۍ، مگر شیطان آو أمۍ نَژنٲے اِنسان، أمۍ واتنٲیِم کَتھ پٮ۪ٹھ؟ شِرکَس پٮ۪ٹھ، أمۍ کٔرِم آماد اَتھ پٮ۪ٹھ، تہٕ اَمبیا علیہِ السلام آے یِہوٚے اِسلامٕچ دعوت ہٮ۪تھ، اور اَتھ اِسلام کِس دعوتَس منٛز گۄڈنٮ۪تھ یِہوٚے کَتھ کہِ أکِس اللہ تعالیٰ سٕنٛز کیٛاہ، یعنی یُس یہِ کُلٮ۪ر چھِ تَتھ سٕنٛزٕے یٲژ عبادت، یہِ سَمجھو کُس پیغمبر چھُنہٕ، تُہۍ وٕچھِو کٲتِہَن پیغمبرَن ہٕنٛز ذِکِر چھِ قُرآنَس اَندَر، اور اَتھ ذِکرِ اَندَر وٕچھان چھِ یہِ کَتھ کہِ ہر اَکھ پیغمبر چھُ وَنان یِہوٚے کَتھ کہِ اللہ تعالیٰ وَرٲے نہ چھُنہٕ کٕہٕنۍ تہِ معبوٗد برحق، ہر اَکھ پیغمبر، کیٛاہ اِسلام چھُ تی، پَتہٕ چھِ باقٕے احکامات یِم یہِ اَکھ یہِ بَندٕ کَرِ، اور أسۍ وٕچھان کَتھ یہِ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کوتاہ اوس صحابہ، کۭتیاہ ٲس تِمَن، کۭژاہ ٲس اَمِچ آسان بَڑٕ ہمدردی ٲس تِمَن اِنسانَن ہٕنٛز، تِمَن ٲس سٮ۪ٹھاہ درد اَمہِ کَتھِ ہِنٛز کہِ یُس یہِ اِسلامی نعمت اللہ تعالیٰ ہَن اَسہِ دِژ یہِ گٔژھ باقٕیَن اِنسانَن تُہۍ تہِ واتہِ، اَتہِ نِش وٕچھُن کہِ صحابَن کیٛاہ اوس سَمجھان، صحابہ ٲسۍ نہٕ سٲنۍ پٲٹھۍ تِم بیٚہن پانہٕ ؤنۍ لَڑنہِ تہٕ ہُمِس دعوت چھِ دِنۍ ضروٗر تٔتی، تِمَن ٲس پوٗرٕ پوٗرٕ کَتھ تٔرمٕژ فِکرِ کہِ اِسلامَس گوٚژھ نہٕ سانہِ سۭتۍ نۄقصان گژھُن، اِسلامَس گوٚژھ فٲیدٕ واتُن،
تمہِ خٲطرٕ ترٛوو تِمو پَنُن گَرٕ تہِ، ہِجرت تہِ پیٚیَکھ کَرٕنۍ، تمہِ خٲطرٕ پیٚیہِ پَنٕنۍ عیال تہِ ترٛاوٕنۍ، تمہِ خٲطرٕ پیوٚو تِمن پَنُن زوٚو تہِ دیُن، یعنی ہر حالَس منٛز یُتھ یِمو. اور یہِ وٕچھِو تُہۍ سٲری حدیٖث ییٚلہِ تُہۍ پٔرِو، ییٚلہِ قرآن اِنسان پَران چھِ، اَتہِ چھِ یِوان یہِ سَمٕجھ کہِ یُس صحابو غٲرَن سۭتۍ لوٚڑ، تَتھ لَڑنَس اوس اَکُے وجہ کہِ اللہ تعالیٰ گوٚژھ اِسلامٕچ نعمت یِمَن تُہۍ تہِ واتناو. تِمن ٲس نہٕ کٲنٛسہِ ہُنٛد زٔمیٖن ضوٚرَتھ کینٛہہ، تِمن ٲس نہٕ کٲنٛسہِ ہُنٛد مال ضوٚرَتھ کینٛہہ، تِمن ٲس مال گٔیو یِمنٕے لوٗکنٕے، زٔمیٖن گٔیے تِمنٕے، مگر یِم گٔژھۍ کَرٕنۍ کیٛاہ اِختیار؟ اِسلام. ییٚلہِ فتوحات گژھان آسہٕ، تَتھ مُلکَس منٛز اوس اِسلام لُکَن تانۍ واتناوُن تہٕ واتُن گژھان آسان، نَتہٕ اوس نہٕ رسول صلی اللہ علیہ وسلم نعوذ باللہ من ذالک اوس نہٕ کٲنٛسہِ ہُنٛد زٔمیٖن ژھانڈان کینٛہہ، تٔمِس کَتھ اوس ضروٗرت، کَمَتھ کَتھ اوس رسول اللہ صلی اللہ علیہ وسلم تِم چیٖز، تِمے پانہٕ فاقہٕ دِوان ٲسۍ. مگر اصل اوس یِہے اکھ أنٛدرٕ درد اکھ کہِ یہِ اللہ تعالیٰ سُنٛد یہِ پیغام یُس چھُ، یہِ اِسلام چھُ، یہِ گوٚژھ اِنسانن تانۍ واتُن. اور صحابو کۭژاہ محنت کٔر اتھ اسلامٕچ دعوت. وٕچھ ییٚتٮ۪ن وٕچھان چھِ أسۍ، یُس زَن أسۍ وٕچھان چھِ مُسلِمُک حدیٖث، مُسلِمَس اَندَر چھِ 2419 نمبر حدیٖث. ییٚمہِ ساتہٕ أسۍ یہِ حدیٖث وٕچھان چھِ، اَتہِ چھِ یِوان سَمٕجھ کہِ صحابَن کۭژاہ ٲسمٕژ چھِ یہِ پنٛنہِ جایہِ کہِ اَکھ قریٖبی رِشتہٕ دار تہِ، باقٕے تہِ، یِمَن تانۍ گوٚژھ اِسلام واتُن، یِم گٔژھۍ اِسلام قبوٗل کَرٕنۍ. یِمَن ٲس تٔرمٕژ تِم اِسلام چہِ دعوتٕچ اہمیت فِکرِ. اَسہِ کیٛاہ گوٚو؟ وٕچھِو تُہۍ، اَسہِ وَنیوکھ مکان بَنٲیِو، اِسلام سَجٲیِو، اِسلام پَکنٲیِو برٛونٛٹھ، اَسہِ کیٛاہ گوٚو؟ اَسہِ گوٚو مکانَس فِلحال اِختِلاف أتھۍ منٛز کہِ سیٖر کُس ہِش لاگو. لَڑٲے کٔر عیٖژ، کَلہٕ پھٔٹۍ، سیٖر آیہِ نہٕ لاگنہٕ کِہیٖنۍ، تعمیٖر روٗز تَتی، تعمیٖر روٗز تَتہِ. اگر اَسہِ تانۍ کٲنٛسہِ اِسلام واتنو، اَسہِ کیٛاہ بَنیٛا فرض؟ باقٕیَن تانۍ واتناو. بہٕ چھُس وَنان کُنہِ ساتہٕ کیٛاہ چھِ اللہ تعالیٰ کوٗتاہ خٲر چھِ عطا کَران. مےٚ چھُ وارٕ یاد حجَس اَندَر وٕچھ مےٚ شامُک اَکھ لٔڑکہٕ مسجِد خیفہِ اَندَر، مسجِد خیف یُس زَن چھِ مِناس اَندَر، شامُک اَکھ لٔڑکہٕ اوس، سُہ اوس 8th-9th پَران، بہٕ اوسُس تَمہِ ساتہٕ 24-25 وُہر، زیادَے اوسُس بہٕ، 30 وُہر اوسُس بہٕ، مگر أمِس بَچَس نِش رٔٹ مےٚ عِبرَت. تَتہِ ٲسۍ بِہِتھ بہرحال کَتھ کَتھ ٲسۍ سٲری کَران، تٔمِس ووٚن مےٚ دوٚپمَس ہے أسۍ چھِ کٔشیٖرِ روزان، مگر کٔشیٖرِ منٛز یِتھ پٲٹھۍ سِرک گژھان، ہُتھ پٲٹھۍ گژھان، یِتھ پٲٹھۍ ییٚتہِ چھِ درگش مَتہِ آمٕتۍ یَپٲرۍ ہُپٲرۍ ہُپٲرۍ. تۄہہِ چھو پَتہ أمۍ شامٕے کیٛاہ ووٚن؟ أمۍ لٔڑکَن ووٚن، أمۍ بَچَن ووٚن، دوٚپُن شامَس منٛز چھِ یہِ ژٕ وَنان چھُکھ، اَمہِ کھۄتہٕ أمۍ سوٗٹ درویش شِرک طوٗفانُک کَتھ، تۄہہِ چھُو نہٕ کِہیٖنۍ یہِ ژٕ وَنان چھُکھ، یہِ گوٚو نہٕ مُجرٲے کُنہِ. مےٚ ووٚن أمِس، دوٚپمَس اَدُن نہٕ ہُم، بہٕ ہسا چھُس گُمان کَران یِمَن درویشَن، یِمَن صوفیَن، ہُم الل باطِل، یِم ہَسا چھِ باطلَس پٮ۪ٹھ. تۄہہِ چھو پَتہ أمِس بَچَن کیٛاہ ووٚن مےٚ اورٕ؟ دوٚپُن لا تَکُل اَزُن نہٕ، ژٕ مہٕ وَن بہٕ چھُس گُمان کَران، بَل تَکُل آ تَقیٖدُ، ژٕ وَن مےٚ چھِ اعتقاد تِم چھِ گُمراہ، تیٚلہِ چھُکھ ژٕ کَتھ صحیح وَنان، نَتہٕ چھُکھ وَنان ژٕ مےٚ چھُ گُما. بہٕ گوس حیران بوٗزِتھ، دوٚپُن ژٕ وَن مےٚ چھِ اعتقاد، کیٛازِ ییٚلہِ اِسلامَس خِلاف کانٛہہ چیٖز چھُ، ژٕ وَن مےٚ چھِ اعتقاد چھِ باطِل، ژٕ کیٛازِ وَنان مےٚ چھُ گُمان. گٔے اکھ کَتھ. دوٚیِم کَتھ وَنہِ أمۍ بَچَن مےٚ، أمِس اوس نہٕ ریسٹ پھُٹمُت، مگر یہِ چھِ اللہ تعالیٰ سَمجاوان اِنسان، کانٛہہ اِنسان آسان لۄکُٹ بَچہِ، ژٕ چھُو تۄہہِ کیٛاہ ووٚن مےٚ؟ دوٚپُن ژٕ ہٮ۪ککھٕ مےٚ ؤنِتھ، وٕچھ کِتھ پٲٹھۍ کوٚرُن سوال، دوٚپُن ژٕ ہٮ۪ککھٕ مےٚ ؤنِتھ اگر تَتہِ تیوٗت شِرک چھُ ژٕ کیٛازِ ٲسۍ سَمجھتاوہی، ژٕ سوال کیٛاہ کوٚر؟ دوٚپُن یہِ چھِ اللہ تعالیٰ سُنٛد فضل. دوٚپُن ٹھیٖک چھُ، یہِ چھِ اللہ تعالیٰ سُنٛد فضل، مگر یہِ چھِ تَوَے تِکیٛازِ یہِ چھِ ضروٗری تیٚلہِ باقٕیَن تُہۍ تہِ واتناوُن. اگر أسۍ اِسلامٕچ نعمت اللہ تعالیٰ ہَن دِژ، یہِ چھُنہ لازِم تیٚلہِ أسۍ واتناوو اِسلامٕچ نعمت کَمَن تانۍ؟ باقٕیَن تانۍ. مگر ییٚلہِ نہٕ اَسہِ پانَس اِصلٲحی اوس، ییٚلہِ نہٕ اَسہِ پانَس سیٚزَر اوس کِہیٖنۍ، أسۍ لٔگۍ پانہٕ ؤنی ٹَکرِنے اورٕ یورٕ تہٕ یورٕ ہورٕ، ژٕ وَن تہٕ مےٚ ہُمَن کُس واتناو؟ تَوَے وَنیٛاو مےٚ أسۍ لٔگۍ سیرِ پٮ۪ٹھ لَڑنہِ، تعمیٖر روٗز اَتی. اَصٕل اوس اَسہِ ٲس تعمیٖر کَرٕنۍ اِسلامٕچ مُکمل، اَسہِ اوس یہِ اِسلام پَکناوُن برٛونٛٹھ، اَسہِ ٲس یہِ دعوت پَکناوٕنۍ برٛونٛٹھ، ہر أکِس چھِ ذِمہٕ دٲری پَنٕنۍ، ہر أکِس چھِ ذِمہٕ دٲری پَنٕنۍ. یہِ اوس ابوٗ ہُریرہ رضی اللہ عنہ، ییٚلہِ تَسُنٛد وٕچھان چھِ تَسٕنٛدِ ماجہِ ہُنٛد ایٖمانُک کیٛاہ واقع، سُہ چھِ وٕچھان أسۍ، سُہ چھِ مُسلِمَس اَندَر موجوٗد. یُس مےٚ ووٚن تۄہہِ 2419 نمبر حدیٖث یُس چھِ،
مسلمس اندر اتمس وچھو اسی اتمس وچان چھ اسی چھ ابو ہریرہ رضی اللہ عنہ دپان کال وچھس سوچن لائق کات اگر ابو ہریرہ رضی اللہ عنہ سو اسلام سمجھ گوڈنت کس چھ مستحق ان سن دعوت ان سن مول موج ام سس قریبچ گوڈنت چھ سن مستحق مگر ام خطر کوتا پریشان چھ ابو ہریرہ رضی اللہ عنہ شم حدیث ہے فکر تر یہ ابو ہریرہ رضی اللہ عنہ کال دپان دپان کن تو اد امی الی الاسلام بہ ہسا اس دعوت دیوان پن ماج اسلام اس کن وہی مشرکہ ات حالت اس کس کیا اس مشرک زی یعنی ماج متعلق ونان دپان بہ ہسا اس پن ماج دیوان دعوت اسلام اس کن ات حال اس کی اس مشرک فدا او تو ہا یومن پس مدس دعوت امس اک دو فَأَسْمَعَتْنِي فِي رَسُولِ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ مَا أَقْرَهُ پس ایم ماج بوزنونس بو اور رسول اللہ صلی اللہ علیہ وسلم بارس میں تی ایم نا پسندوس یعنی ایم ان رسول صلی اللہ علیہ وسلم متعلق الفاظ صحیح ایم تجھے اسلام اج دعوت مار اور کت پٹ ووت اور ووت موج رسول اللہ صلی اللہ علیہ وسلم ایم سات دپان اکات گئی یہ گونا پریشان کیا امس طور فکری کہ بس امس خیر ونا اسلام ونا مگر اور وہ رسول اللہ صلی اللہ علیہ وسلم پہ یعنی اور چیز تس متعلق ون تس کت تم سب ناپسندگی گئی وچ کوتا اس پن جائے عقل صحابہ پور برابر مے شکی کیاز بہ تم پور مکمل بوئے سمجھ دنیا میں کہیں بوئے تھی اس بہ مکمل سمجھا تم سی بوئے تاز تمو سان خطر خون بچھومت وتن تاکہ بوئے سن جنتس گھن تمن کھڑ کھائی روزن تک تم ساروی کھت خیر خواہ اور تمو کوتا تکلیف تل اسلام کی دعوت خطر اس کوتا نقصان چت وات اک دہ پی پیتس پیتس ات حساب دون کیا تک وچن تم صحابہ کیا کور تمو اللہ تعالیٰ سن وتہ من درائے اور غذا اس نت کی اچھا گوڈ کھینچ فکر غذا اس نت کی یل غذا کھانے اسی نی تک کیا کھیک پن وتر اور پتہ دپان صحابی اس پیشاب تیتھے کران ات پہ چاروائے کران مینگن الگ الگ ہم گئی تم لوک امن ہند منج دعوا اچھا سمجھ اچھا فکر تران لگ پتس نیاس ولہ سیود عذاب اس پان ون ٹکرت یہ کان رحمت ونو کیا موحد پان ون ٹکرن مومن پان ون ٹکرن یہ فساد کن یہ بناو فساد یہ چل نی اچھا تراؤن ہم چیز اچھا اصل اس کیا اس برہ کن پکنا سون مشن کیا اس سن آز بوزان صرف یپر تیپ ہے اربن کر ورنی بہت دپان اجمن کر ورنی ہتا گڈ وچھتو اس سری ورانی گئی گڈ سنو ات ورنی سرسی اکوٹے کیا دلیل ام لڑنے من کیا نیر ات اس گوس پیتس کھنڈس ترن فکر کیا گو یہ اگر کان چیز گو اربس من یا اجمس من اس اسلام خلاف چ یہ کیا ہے گو تک تران فکر اصلی سے اللہ تعالیٰ گم ناپسند اس روز نا مغزے برابر کی اکس اخس کوسن سی نیر نی اصل انسان سوچ اگر کان مکان کھسان ات مکانس کھسنس من اخ لگ لڑائی نا ات پہ بیاں لگ ات پہ اصل کیا اسم دنونی کر مکان بنا اگر کن جائے خرابی کر ٹھیک تین اس توفیق صرف امن بحث کیا کرنے خطر نا اسلامس من کی یہ صرف بس یہ باسی بسا بسا باسی وچ ابو ہریرہ رضی اللہ عنہ کیا فکر پن گرج گڑ اور پن ماج ہز گڑ یوز زن ایتہ موج اس چا موج اس بہرحال دپان میں کیا کر وچ صحابہ کیا ہے تمن اس پتہ ہدایت نیرا کیت ہے تمن اس پتہ ہدایت چ اللہ تعالی اس دی تسید اس کیا کران اس دپان اگر ات پٹھ واز پر تیل دی لوکن ہدایت اگر ات پٹھ کر تیل دی لوکن پر نس کرن لگا یہ نا چھ ہدایت چھ اللہ تعالیٰ ہس دب ثر پن کوشش تو پن صلاحیت سری استعمال ام خطر کی یہ گھر حق کت صحیح پاٹ وات امس کت کوشش امہ پور ہدایت کس مل کس نل صحابن اس ہمیشہ تو رود فکر یل مشکل تو مصیبت یہ تم کران رجوع کس کن اللہ تعالیٰ اک آو ابو ہریرہ تمس دماغ سن بہ کیا کر اگر نی موج مانان چھ کی اگر ام رسول اللہ سن بدرت اور کی ون بہ کیا کر تیل وچ ام کیا کور دماغ کیا اس مجھ
دپان فاتایت رسول الله صلی الله علیه وسلم دپان پاس باس رسول الله صلی الله علیه وسلم نش و انا ابکی دپان احارس چی بوسس ودان ودان کات پرچی ودان چی اح پرچی موج مین کیا شن اسلام قبول کران کی یہ کیا ہے ان الٹ اور رسول اللہ صلی اللہ علیہ وسلم اور اور ونان کی یہ ودان اس مس کوس چھ ماج خطر ودان ان خطر کہ اسلام کو سمز بن اس مس کوس ودان ان خطر تلا ایمن لوکن تن اسلام وقت کہ امن کو اسلام یو اش ان خطر ودان پوز ون جو کہتا لوک چھ تم یم یہ مانگان چھ اللہ تعالی سی اللہ اسلام یہ پھلا سرسی ودان کو سائیڈ دی اس فکر پنن چیزن اس کیا کرو تم دعا ال فکر ہے ان چھ قدر سان اش بس اشن پنن ہدایت قدر اش بس اس کیا ونا بھی ہدایت قدر اش بس یہ وش ماشین قدر کیا شو کران یہ چھ اش ہاران یہ چھ ودان چھ رسول اللہ صلی اللہ علیہ وسلم گسان وہ کیا ونا چھ قلت دپان مے کر عرض یا رسول اللہ صلی اللہ علیہ وسلم انی كنت ادعو امی الى الاسلام بے شک بہ اسس دعوت دیوان پنن ماج اسلام اس کو فتابا علیہ پسش انکار میں پیٹھ کرا یعنی تم مون نکی بچس دعوت دیوان تس مگر چھ مانان کی فدعوتها الیوم پس میں دس تمس دعوت آز فاسمعتنی فی کما اکرہ پس ان بوزنونس بت چینس بارس مز یم نا پسند گس یعنی ان کر کت یار اسن تہس بارس مز غلط مگر امس آئے عقل وچ کیا چھ کتا عقل اس من صحابن ان کیا ون رسول اللہ صلی اللہ علیہ وسلم رس فد اللہ پس دعا کرتا اللہ تعالیٰ سکن این یہدیا ام ابی حریرہ کس دی ہے ہدایت ابو حریرہ دسن مائش تو اس ودا ودا شی رسول صلی اللہ علیہ وسلم منا دپان شی اللہ تعالیٰ سے منگ کس منا رسول اللہ صلی اللہ علیہ وسلم اس اگر کنش نیک انسان اس دپان سے منگ کیا اچھا سارا یہ ہی ماں کہیں کی خوچو ابو حریرہ تنو صاف تمش پتا اگر اللہ تعالیٰ ہدایت دی میں ان مائش دے لے چاہیے تمہیں پتہ ابو حریرہ تنس کیا تم قرآن پورمت کہ پیغمبر سن مول ابراہیم علیہ السلام سن مول آزر تتنا چلو نا تمہیں پتہ نوح علیہ السلام سن لڑکہ تت چلو نا کین تمہیں پتہ فرعون سن خانداری ات چلو من کات یہ پائے آس یہ ونان رسول اللہ صلی اللہ علیہ وسلم دپان چھس پس دعا کرتا اللہ تعالیٰ کن کہ سہ دی ہدایت ابو حریرہ رحمۃ اللہ سن ماج فقال رسول اللہ صلی اللہ علیہ وسلم پس رسول اللہ صلی اللہ علیہ وسلم فرمو اللہم اہدی ام ابی حریرہ یا اللہ ہدایت کر تو ابو حریرہ رحمۃ اللہ سن ماج امس کم کور دعا ہو رسول اللہ صلی اللہ علیہ وسلم اچھی بیاہ چیز یہ بوزان تی ابو رسول اللہ صلی اللہ علیہ وسلم بوزان تی ابو حریرہ رحمۃ اللہ سن یہ ہو اسلام کس دعوتس پہ آ ام ماج ام سن میں بر بلا ون مگر رسول صلی اللہ علیہ وسلم کیا یور کرا دعا کم ہدایت اسلام اشا تم اشا سہ درد اس اگر کسی معمولی کہ بر بل اور سہ ون دپان غلطل دپان تن فن مگر رسول صلی اللہ علیہ وسلم یمسا ابو حریرہ تن یہ وون تو رسول صلی اللہ علیہ وسلم کور دعا یمسا دعا کورک ات وچان دپان سا رسول اللہ علیہ وسلم دعا کور دپان فخرج تو دپان ابو حریرہ تن پاس بدراس مستبشرن بدعوت نبی اللہ صلی اللہ علیہ وسلم خوش گوس رسول اللہ صلی اللہ علیہ وسلم کیا دعا کے ساتھ کیا ہے جی ابو حریرہ تن سمجھ ایم سمجھ کہ رسول صلی اللہ علیہ وسلم کر دعا ممکن چھ اللہ تعالیٰ دی امس کیا ہدایت دپان بہ گوس خوش کم سات کہ رسول اللہ صلی اللہ علیہ وسلم کر دعا کم موجود اسلام موجود اسلام گوس امس ام سی ماج یون دپان فلما جئت پس ییم سات بہ آس یعنی ییم سات یہ گھر گو دپان فصرت الی الباب پس بہ گوس کوکن دروازس کن مگر فیضا ہوا مجافن دپان مگر درواز اس کیا بند ابو حریرہ تن ونان یل بہ گوس یعنی گھر گو یہ گچھیو کیاز رسول سن کرنون دعا تو گل گھر گو دپان مگر ات وچھم کیا بہ گیس درواز کن ات چھم درواز بند دپان فسمعت امی خشف قدمی دپان پس میانہ ماج ہسا بوز میانہ قدمن ہند کیا سر سر یعنی میانن قدمن ہز آواز بوز میانہ ماج فقالت پس تم ون ماج ون مکانک یا ابا حریرہ دس اے ابو حریرہ تر پنہ جائے روز کیا ونس پنہ جائے روز
دپان وسمیتو خد خطا خد خطا الماء مے ہسا بوز آبچ آواز کیا بوزم یعنی موش میں سندر کرا کریک دپان سیدی رو مگر یور ونا ابو ہریرہ رضی اللہ عنہ دپان مے بوز مگر آبچ آواز اس پر کان سران کرا انسان کیا آواز گسان چھنا چھکی ما بونی ما لائن آو دپان مے بوز آواز قال دپان ابو ہریرہ رضی اللہ عنہ فاگ تسلت پس ایم کور غسل یعنی ماج ولبس در اہا بے لوجن پن پلو پوس و اجلت ان کھماری ہا بے جلدی جلدی تلن پوس تجن در ان گو یعنی اس پلو پوشاک اسس سہ لوگن بے پن پوس اس اسس کلس دج تات کرن جلدی جلدی پن ست دج دپان ففتحت الباب پس کھولن کیا درواز ماج کھول امس درواز ثم قالت دپان تم پت ونن یا ابا ہریرہ دپنس اے ابو ہریرہ رضی اللہ عنہ اشہد ان لا الہ الا اللہ دپنس بہ چھس گواہی دیوان کہ چھن کانہہ معبود برحق سوائے اللہ و اشہد ان محمدن عبدہ و رسولہ بے چھس بہ گواہی دیوان بے شک محمد صلی اللہ علیہ وسلم چھ اللہ تعالی سند بند بیتن سود رسول دپان یہ چیز گو قال دپان فرجعت الی رسول اللہ صلی اللہ علیہ وسلم دپان پاس بہ گوس واپس رسول اللہ صلی اللہ علیہ وسلم نش فأتيته بس باس امن نش وانا ابكي من الفرح دپان بوسس ودان مگر کیم سے خوشی سے گڑ کے موج بوس ودان گڑوس گم اسلامک ہے اس پر وہ گئی خوشی مر اچ اسلام چی یعنی امس چیز خوشی خوشی سے اش وسان اش ودان قال دپان قلت مکر عرض یا رسول اللہ صلی اللہ علیہ وسلم ابشر خوش گچھو حظ قد استجاب اللہ دعوتک بتحقیق قبول کر اللہ تعالیٰ تہن دعا و ہدا ام ابی ہریرہ بیس کر ہدایت ابو ہریرہ رضی اللہ عنہ ماج فحمد اللہ و اسنا علیہ دپان رسول اللہ سن کر حمد اللہ تعالیٰ سن بے تعریف و قال خیرا بے ون خر دپان وچ بیا کل اتن آخری کت میں تین ون اسلام پت کیا کر اگر رسول اللہ صلی اللہ علیہ وسلم کر امس ماج خبر اسلام دعا یہ گو قبول امہ پتہ ابو ہریرہ رضی اللہ عنہ بیا دعا تھی ونان رسول صلی اللہ علیہ وسلم خطر کر سچ وچن اسلام پت کیا باشو ابو ہریرہ رضی اللہ عنہ بوڑ چیز اسلام پت کیا باشو امس کہ بوڑ چیز یم خطر دعا کرنا ہے کیا رسول اللہ صلی اللہ علیہ وسلم اشی سن اللہ آت چی سن دپان کل تو دپان میں کر عرض یا رسول اللہ صلی اللہ علیہ وسلم ادعو اللہ ان يحببني انا وامي الى عباده المؤمنين دعا کر حز اللہ تعالی سن کہ کیا گسی کہ يحببني انا وامي الى عباده المؤمنين یم اللہ تعالی سن مومن بند چھ تمن گوس محبت گسن میون تہ بے میانے ماج وچھو کیا ونے چھ رسول صلی اللہ علیہ وسلم ونان کہ یم زن محبت اس مومن یم زن چھ اس گوس محبت گھن ان مومن بندن ہند اللہ تعالی سن ویحببہم الینا بے گوس تمن تہ محبوب بناون اس کن یعنی اس تہ گوس گھن محبت مومن ہند یم اللہ تعالی سن بند چھ تمن تہ گوس سون محبت گھن ات کیا طرح فکر دپان قال دپان فقال رسول اللہ صلی اللہ علیہ وسلم دپان پاس رسول اللہ فرمو اللہم حبب عبیدک ھذا یا اللہ پنن یہ لکوٹ بند کرن محبوب یعنی ابا ہریرہ و امه الى عبادك المؤمنين بينس موج تھاون ٹٹ پنن مومن بندن و حبب اليهم المؤمنين بیت کر امن تہ محبت عطا مومنن ہن دپان ابو ہریرہ رتنو فما خلق مؤمن يسمع بي بس آو نہ پد کرن کانہہ مومن یس میون بوز ولا یارانی بے یس میون کیا یس مے وچ الا احبنی سوائے سچ مے سے محبت کران ات طرح فکری اسلام پت چھ ابو ہریرہ رتنو سمجھان مومنن پانی محبت اہم کیاز مومن ہن پان ون محبت آسن چھ واریہ بوڑ اخ عمل اخ اچھا تہ اس ہمو پنس پانس سام اس بہ امہ موجوب ونان کیاز انسان چھ محسوس کر کہ یم خطر اس اللہ تعالی ہن پد کر اس شاید مشد گس اس چھ ترا فکر کہ اس اللہ تعالی ہن اس پد کر اس اسلام اچ پد دعوت برکن پکناون ذمہ داری اس اس چھ باکن باکن چیزن مز لگنی توے چھ مے ونن غرض یہ چیز کہ اس پزی یہ چیز کہ اس پزی اگر اس موحد چھ اگر اس منہج صحابن ہن فکر ترمت چھ تیل چھ لازم اس خطر کہ اس کرو پانو کیا محبت مگر ان خطر چھ واریہ قربانی دیتی کیا
mümkün çünkü kan panın boy emsaj kan kıyın iş çalı mümkün çünkü emiz başın tarafı aşma kan taklit iç mi çalı meş yit tavun demag asmaz ki İslam'ız dostu sayısı nüksan gasır Allah Teala din tevfik hak samajnuk hak manluk hak asfet amal karnuk Allah Teala kerine sayrini hidayet Yaten çi vuşur ikat ki yus ikat çi اور ہپر چھ حدیث تہ اس رسول اللہ صلی اللہ علیہ وسلم فرمومت چھ کہ کس بغزا چھ اس مومنن پان حسد گژھن پس بہ کیا کر اہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ نہ چھ نہ حلق ینہ چھ نہ کھور کران مستس کی کس چیز اس مومنن پان کیا روزے بغز روز فرمو کہ چھ کران کھور دینس کیا کران دینس کھور کران کیا Tavay işe aç samcun. İşte İslam iş davet çi. İşte tevhid iş davet çi. Aşı zimme dayri bir okun paknan. Uçu aşı Allah talan yüce masaj et. Vakit o aşımın masjidin olsun dima tevhid iş katı kar. Tam masjid tamın masjid kor Allah talan tevhid kya? Dökün. Pat yor di bani bagi masaj et. İşte mana ödlük he masjid bana ay kukuruk yukuruk kya khan kuruk kukuruk. Hatta پان زانی سوئی اس من حالات من آس یل مسجد من اکس موحدس نبر چھ دائر کن درت نبر تمس کیا کر سہ کیا کر تمس نا کن جائے چھانی پنہ سجدی جائے مگر ام خیر یل رود ام خیر سج ووت باقی تی وار خیر نت انسان سوچن لائق ات کان انسان کڑے پنہ چند پونس بنائے مسجد أمس كيا غرض بس إسلام بس نقصان دونا كن نفادي نير أزماو غاست من مسجد من زمان شرك خبر يبوير تباعي سيجي دمان شيء كات كارن تاجي صحيح دين دنيا ما نه تصدق تل مسجد يا صدق تل الله تصل مسجد يا ها هو ما نقص ديب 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 جي ما كارن أي بانس يو مگر يور كارك نتكين شيء باي غو أزمود كا إيش أزمود كا یم چھو مساجد یم چھ اللہ تعالی سن رحمت نعمت امن من یتن کھل تو ہکیو توحید تو ہکیو کھل دینچ دعوت واتنائیت بکس تو یہ کتا ذمہ داری چھ توے چھ پنن مساجد اندر یہ گو اجتماع چھ ٹھیک اجتماع چھ وقتی آسان اخ چیزا مگر اصل کیا چھ اصل چھ تعلیم اصل چھ رچ تربیت اصل چھ تتمس قرآن یہ چھ امک اخ اخ زز آیات ان مسجد من ون اتھے پاٹ حدیث ان ون اخ اخ زز سمجھنچ کوشش کرو خر خاہ بنت محبت تھ جنڈ تھ بیاک انسان تہ اگر اور یہ تس تک تربیت کی تھا گل نت گا بدل چیز یہ گو نفرا یہ گو نفرا یہ ونو تی کوتا اچھا تران فکر کہ اس کیا اس کر نفرا اخ یہ گو امس دو پترن ونس یا بیس رشتہ دار ونس ام کیا ون دس ہے بن مے گو کور کیا تھان یا ہمس کیا تھان بن منس کنس پیرس نش ام دونس باتھ روم بن مے نہیں دونس کیا دمان نہیں تی کیا گس دونس بن بن تو تاس نش مو واحد پیرس کیا یل مو واحد پیرس نش گئے تاج مسو کیا اش کر یل سو مشو تا شا پتہ تن پترن کیا مو نبر نیر تنس مو واحد نس سا کی شو توش تی ایسی ہی بل تھی ونان کیا تھا اچھا تمیک خیا سب کھل ونان اچھ تن دکھ گو اہل دس تی بکواس گس منگ پنس روپس جن ہند قس ہم کم کر خبر ہم چلنے کا وجنے کن نیرم جن چھ کن جائے کل یہ کن جائے کتھی کھیت نت منہجس کان عملی زخ واتو یت نوک لاگن گر لان لاگت پہ ہم روزان تھے پا پت نس تہ آب بران کنن آب بران زن ون لیٹ پتھر بہ ث ون تت کیا ہچ کان دین سہ کس منحج سلب چھ توے ونو مے ونو بروٹ تہ پنو پت جن اہل دن وار کیاز پیر لگو کھڑا گھن تمس پیرس نانس پتہ سکنڈ پت ژلس زو نیر لکن بہان ون بہ سوکس تان تہ کیا تھان تت پہ وار رٹن تت پہ سفارش ان ہے مینس بچس دت پھوک امس برتن نس تہ آب یہ کس منحجا چھ واللہ یہ زخ واتان یت منہجس یہ بوجھو کلیر یہ کت یہ ونڈ کرو بند حقیقت یہ کرو بند یہ منہج
دینن دیو دینس مز دیو تو سد دعوت اگر عملی تو کو دہ دیو توحید اچھن لوگ بوزن وے لوگ چھن وے تو کیا چھو عملی کران یہ کیا مطلب گو اخ نفر موحدہ درا ون نفرس دبن سے مہ حضرت پوس وہ کس ماتھی ہم سے پتہ ہے خود وش کیو چھ سو لوگ ون نے انس ہے لوگ پنی جنس ون نے میں کرتا مدد کر پوس سانس اے دیوس مس مت چھ سکھا چھو ون بالے کوئر ونا گڈ کھول مس نبر پت کر امس تس تھا پت بہ پرنی یہ کس من بس ہمیش رودمت امی یہ چیز ونان اصل چھ پانس اصلاح کریں اس پن گر ووتمت اس پنس گرس پلر پھٹمت سوچ وجہ سن تعمیر وچن کھا تران شوق بہ وچھا یہ تعمیر کس بت بنا نت واقعی اس منہج سلف یم اف پہ پکن ول واللہ شوق سے گھنا یہ وقت مجھے وچو امن زندگی سنہو یہ زندگی کیا پتہ یل وچن ول وچان تم وچ پنہ کھت وران می زندگی سے کیا کہیں ام سچ زخ واتا یت منس ام چیز کرو بند پنس ربس مجھے اگر سحر گو رسول اللہ صلی اللہ علیہ وسلم ات مز نا یہ حکمت کس کس پہ منگن اگر اس باس سحر رسول صلی اللہ علیہ وسلم کور دعا آشر تن ونان دعا ودا دعا کورک نس سٹھا دعا کورک پتہ یل آئے زن ول تمو یل پان ون کت کر تو رسول اللہ صلی اللہ متعلق ووک یمس کیا گومت بیک ونس امس جود آمت کر کم چھس کورمت فلان چھس کورمت کت چھس کورمت ات پہ چھس کورمت کت مس ات پہ کورمت پتہ ون رسول اللہ صلی اللہ علیہ وسلم آشر تنس کیا ون تنس مے پنس ربس مون یہ پرچھامس تا دت مین ربن جواب ات کر صحابہ اس تکلیفن اندر پنس ربس زیادہ قریب گا بدقسمتی سے یہ پن تکلیفن اندر ربس نش دور گا یہ مشکل کیا رب چھنا کافی کی کیا رسول صلی اللہ علیہ وسلم علیہ اللہ بکافی ابدا کیا اللہ تعالیٰ چھنا پنس بندس کافی توے بسو ونان کیا تک وجہ بس ونکس سری نگرس من روزان بس وچان دچن کھوبر کتیا نفر پران سلف منہج کن واز لوگ تس نش گان پہ یل میں تحقیق پور لگاؤ کیا سہ نزدیکی سہ شخص کشور کمار ریکارڈ بوز مطلب سن تھی وچو اصل کت کی زوال کیا اہانا یوت تو سمجھ کی کسن بوز اہانا یوت سمجھ تھی کس کیا اور بیش لوکن ہبت اگر امس خلاف کی ونو خبر چھا کی ما گچھ یہ ون توے یتن کیا اس خرابی آس گڈ سوچ اس پن خرابی تو دور کرنی اس پنس عمارتس داغ لگم اس لیے پنس داغم صاف کرنا سیت سیت اس باقی تھی صاف شفاف اسلام دعوت واتنا امس ذمہ داری گڈ پن توحید کامل کر یہ سمجھو اس کیا کر اسلام نقصان واتنا یہ شہرت گھس کن سن ہے فلن صب کیا صبح پنس ربس ما یہ اگر آج کن ونان موحد دپان سے تعالیٰ ربس منگی پریشانی من سہ کیا ونان اور کہیں ون اگر ونس کن فلن صبس گیا سہ کیا ونان اچھا ون صحیح کت ہو گئی صحیح کت ہو گئی نہیں پنس توحید سام توے سے قرآن یہ احادیث اس من وچن یہ چیز اس کیا پہ أڑی وہ بدل جواب اتنے یہ بجو وارت تم ون اہن اگر اس جن پہ اس کھو تھی اگر اس جن پہ اس کھت ٹھے ون اللہ تعالیٰ چھ ون تشا کت سمجھ یہ چھس باسان کہیں تہ کیا باسان اگر اخ انسان امس شیطان کنین چھڑ اگر یہ ام سک زیادہ قریب گو پنس ربس شیطانس ثلنے ورائے وت سہ یم خطر آیا یا سہ گو ناکام یل وہ ثے انسان لگ تک ثانن تیل سہ کامیاب گھ سہ اڈ بنا سہ شیطان بان پہ جائیں کمزور یہ کم قصہ کران قرآن کھولمت ام سند راز یہ کیا کران رسول اللہ حدیث ذریعہ ون یہ کیا کران یہ پہ یہ لگت یہ پہ اتھے پہ کران یہ پہ تم تتم کران
کہ ہم انسان اتن جمع گسان چھ باجے چھ سور یہ موحد اس ونان اس پنس پانس امس تہ خرابی واریا زیادہ گس تو ان شاء اللہ تعالیٰ بچائن اس مو برو نش اللہ تعالیٰ کرن اس ہدایت رت ہدایت اس ہین سوئی وات صحابن ہل اس ہین سوئی اسلام اس رسول اللہ مو ون یہ صحابو اختیار کر اور مومن یم پت اختیار کرت گئی اللہ تعالیٰ دین اس توفیق اس ہین ہدایت اس پہ سن لکڑ بڑ تمام اس بچائن فتنو نش یم دور کیو فتنو نش علم کو فتنو نش بچائن اس اس دین علم نافع سو علم یس نفع دی سو علم یس نفع دی کس تھین اس نش دور یا اللہ اسی منگا اس کر ساری ہدایت اس آو صحیح وقت اسے پنن کلام سے امی فہم کر عطا یا اللہ ام قرآن فہم کر عطا رسول اللہ صلی اللہ علیہ وسلم سنت فہم کر عطا صحابہ اجتماعی طریق تار اس فکری یا اللہ اس تاری فکری حق تو پذر یا اللہ اس تاری فکری حق تو پذر یا اللہ تم سن بھائی واقعی یا اللہ اس تہ توفیق اس کرو اسلام اس خدمت یا اللہ اسلام چ دعوت واتنو باقین تین پانس کرو اصلاح یا اللہ اس دی توفیق پنس پانس اصلاح کر پنس عیالس اصلاح کر پنس دشن کھوور اصلاح کر سان ست واتن یا اللہ اسلام کھانا زخ یا اللہ ام بروٹ کہ سان ست وات اسلام زخ یا اللہ اس کر ہدایت اس کر ہدایت یا اللہ اس کر ہدایت یا اللہ ام کھت موت بہتر کہ سان ست گس اسلام چینس دینس نقصان یا اللہ سان ذریعہ کر پنس دینس نقصان کی یا اللہ ام سان ذریعہ واتن نفع یا اللہ اس دی تیت توفیق تیت ہدایت سان ذریعہ گھس نفع ات وات یا اللہ سان ذریعہ گھس نقصان ات وات کی تاز یہ چون دل ات مز پی کت کت جواب دن یا اللہ یا اللہ اس خوف امی کہ ثپرس گھس آخرتس مز یا اللہ ثپرس گھس ات متعلق یا اللہ سان سی گھس نقصان چینس دینس گھن کی یا اللہ سان سی گھس چینس دینس نقصان گھن کی یا اللہ سان ذریعہ پھیلاؤ خیر یا اللہ سان ذریعہ کر شر بند یا اللہ سان ذریعہ پھیلاؤ سہ خیر یا اللہ اس کر جنت نصیب سان آبا و اجداد کر جنت نصیب یا اللہ ہم زن سن امراض سے بیمار سے یا اللہ اس بخش شفا یا اللہ ثبت بخش شفا کیا جانور کان تہ شفا بخشن وول یا اللہ ثبت بخش شفا یا اللہ اس بخش سارنی شفا یا اللہ سن تم امراض تہ ہم زن اس امے باطنی امراض سے یا اللہ یا اللہ ہم زن خفیہ امراض تم تہ کر اس مز دور یا اللہ ہم زن ظاہری امراض تم تہ کر اس مز دور یا اللہ اس بنا صالح یا اللہ اس بنا پن صالح بند نیک بند یا اللہ اس بناو تم نیک بند ہم سے محبت کران چھ یا اللہ ہم سے محبت کران چھ یا اللہ اس بناو سٹھا صالح یا اللہ اس بناو سٹھا صالح یا اللہ سان مال ماجد دی ہدایت اس دی ہدایت یا اللہ اس پر سے ابو ہریرہ رحمۃ اللہ ماج کر ہدایت یا اللہ سان ابا اجداد تہ کر ہدایت یا اللہ سان لکھن بچن تہ کر ہدایت یا اللہ سان ماجن بنن کر ہدایت یا اللہ ہم سان مساجد یم مقصد خطر ہم بنائے مس چانہ دین موجود یا اللہ سہ دین کر ان مز غالب یا اللہ یہ رچر تھا ان سان مسجدن مز یا اللہ شر کر سان مسجد مساجد اندر دور یا اللہ اس بگو سان دل اندر یا اللہ سہ کر سہ دور یا اللہ سان دل اندر مہ تھاو کنس مومن سن بگس یا اللہ کنس موحد سن بگس کی یا اللہ اس سارنی کر ہدایت اس سارنی کر جنت اندر جمع یا اللہ سن لکٹ نو نہال بچ یہ تم ڈالنس پہ یا اللہ تیوت کر ہدایت یا اللہ یہ تم ڈالنس پہ تیوت کر ہدایت یا اللہ ثر اسلام پن مدد ثہ کر دینس پن مدد سہ چون واد یا اللہ ثر دینس پن مدد یا اللہ یہ خیر واتن سارنی تین یا اللہ یہ خیر واتن سارنی تین اسلام خیر واتن سارنی تین یا اللہ یہ قرآن چون کلام اس یا اللہ یہ پیغام گھس واتن سارے انسان تین یا اللہ ثہ کر تمیک ذریعہ یا اللہ انسان مساجد ہم تھوک تا قیامت خیرس پہ یا اللہ ہم تھوک توحیدس پہ یا اللہ بنیاد گھسک صحیح روزن یا اللہ امن اندر یم لوک شرک کان آمیز چھن کرن یا اللہ تم لوک کرک دور یا اللہ تم لوک کرک دور یا اللہ ہم مساجد کرک پاک صاف ہم شرک نش یا اللہ ہم چھ گھر یا اللہ امن من گھس صرف سوئی یوت پکارن یون یا اللہ سوئی گھس پکارن یون یا اللہ سارنی کر ہدایت السلام علیکم ورحمۃ اللہ وبرکاتہ